السلام علیکم ورحمۃ اللہ وبرکاتہ. الحمدللہ رب العالمین وبه نستعین، الصلاۃ والسلام علی اشرف الانبیاء والمرسلین نبینا محمد وعلی آلہ واصحابہ اجمعین. ربنا تقبل منا انك انت السمیع العلیم وتب علینا انك انت التواب الرحیم. اما بعد، معزز ناظرین محترم، دور تفسیر القرآن پارے عمہ یم دروش جاری و ساری آج امی عظیم دورہ کے حوالہ تہندس خدمت اندر اوٹھم قسط بفضل اللہ تعالی. اس اوٹھم قسط سلسلہ وار اسی یت دورہ اندر چلان پارے عمہ کی دوم صورت یز یہ تسلسل سورۃ النازعات. سورۃ النازعاتس مز وات آیت نمبر وہ کس تکمیلس تام، اور ازکس درسس اندر بوزو اس اللہ تعالی سن فرمان سورۃ النازعاتس اندر آیت نمبر اکوہ پیٹھ آیت نمبر شتوہس تام کیا فرماون اللہ تعالی. چونکہ یم سات اس سورۃ النازعاتس اندر آیت نمبر پندہ پیٹھ پتمس قسطس اندر دروس یز یہ درس تہ برونٹ کن تھو، تتھ اندر کور اس بیان کہ اللہ تعالی چھ فرماون کیا تہ بوزنا سہ قصہ سہ واقعہ اس قرآن مجیدس مز مذکور موسیٰ علیہ الصلوۃ والسلام سن قصہ موسیٰ علیہ الصلوۃ والسلام سن واقعہ. یمی خلاصہ یت پٹھ چھ کہ موسیٰ علیہ الصلوۃ والسلام یم رب العالمینن کلیم اللہ آسنک لقب دیت یہ اعزاز دیت تم اس اللہ تعالی ست کلام کرن، یم سات تم وادی توہا اندر رب العالمین ست ہم کلام سپدے، یمی ذکر تفصیلن سورہ توہا اندر چھ موجود، اور ام پتہ تروو ذمہ داری رب العالمین بحثیت دائی موسیٰ علیہ السلامس کہ نیر سا فرعونس نش گس تس دی دعوت انہ طغا سہ بنیومت سرکش، اور ام پتہ کیا ون اللہ تعالیٰ فرعونس یز یہ موسیٰ علیہ السلامس فرعونس تعی دعوت دنس اندر سہ بوز اس سورہ قسط نمبر ستس اندر. تو ام پتہ پور اس یہ چیز سورہ نازعات کس آیت نمبر وہس اندر فاراہ الایت الکبرا، موسیٰ علیہ الصلوۃ والسلامس کر اللہ تعالیٰ ہن متعدد معجزات عطا، یہ معجزات ظاہر کر اللہ تعالیٰ سند اذن سیت اللہ تعالیٰ سند حکم سیت موسیٰ علیہ الصلوۃ والسلام فرعونس برونٹھ کن، امی غرض کہ یل اللہ تعالیٰ سند یم دتمت معجزات وچھ لبہ موسیٰ علیہ السلام سند ذریعہ فرعون ہو سکتا ہے ام سیت ما بن تمس ذریعہ ہدایت، مگر امی باوجود اس نے ہدایت نصیب امس مغرورس امس اللہ تعالیٰ سندس دشمنس. اللہ تعالیٰ چھ فرماون فاراہ الایت الکبرا، یہ معجزات تھے برونٹھ کن، یعنی مراد چھ واریہ معجزات، مگر اہل مفسرو کور بیان خاص کر ید بیزا یہ زن موسیٰ علیہ السلامس معجزہ دناو عصا، یا ام قسمک تسع آیات یم زن معجزات دن آئے موسیٰ علیہ الصلوۃ والسلامس، یم سات یہ معجزات موسیٰ علیہ السلامن برونہ کن تھے فرعونس، اور اللہ تعالیٰ فرماون فرعون سند وطیر کیا اس فکذب وعصا، تم کور انکار تم کر نافرمانی، معجزات وچھنہ باوجود بنیو سہ نافرمان، معجزات لبنہ باوجود کور تم ات حق کس دعوتس حق کس پیغامس انکار، نہ صرف ام کور انکار ثم ادبر یسعا، انکار کرن پت پلٹیو ام پت کرن دوڑ دوپ، مراد چھو کہ ام مغرور انسانن پھلو فساد پت فساد کیا پھلوون، ام کور موسیٰ علیہ الصلوۃ والسلامس خلاف سہ کوشش سہ سعی یم سات موسیٰ علیہ الصلوۃ والسلامن معجزاتن ہند اظہار کور یم کڑین نین یم ہائن فرعونس برونٹھ کن، امی غرض کہ معجزات لبن پتما بنی یہ ذریعہ ہدایت امس مغرور انسانس، مگر ام مغرور انسانن کیا کور ثم ادبر یسعا، یہ پھیور واپس ام کر کوشش، کوشش کیا کرن ام این باقی جادوگر ام این ساحر انسان یم ام وقت ام سندس کنٹرولس مز بڑ بڑ جادوگر اس دبنکھے آز ہسا جادوگر آمت نعوذ باللہ موسیٰ علیہ الصلوۃ والسلامس خلاف ونن کہ امس ست کرو سا تہ مقابل. ام پتہ یہ تفصیل اس قرآن مجیدس اندر متعدد جائن موجود کہ جادوگر یم سات جادو ترائی جادو صرف ترائی تمو برونٹ کن، فائنلی کیا سپدیو فائنلی بنیو زوروار حقش دعوت گئی غالب موسیٰ علیہ الصلوۃ والسلام سنس، اور آخرس پیٹھ یم زن تم جادوگر اس یس زن قرآن مجید کس سورہ طہٰ اندر چھ لکھت
آیت یا بیئن جائن تہ قرآن مجیدس مز اللہ تعالیٰ ہن یہ واقعہ کورمت ذکر مختلف سورہ مبارکہ اندر کہ تمو جادو گرو اون ایمان تمو کور اقرار تمو کور اعتراف دوپک یازی رب موسیٰ و ہارون تمس اللہ تعالیٰ ہس پہ ایمان انان اس موسیٰ علیہ الصلوۃ والسلام سن پروردگار ہارون علیہ الصلوۃ والسلام سن پروردگار چھو مگر اس مغرور فرعون اس ام سند وتیر کیا اس فحشر فنادا اک انین ام جادوگر یم کرنانین موسیٰ علیہ السلام سیت مقابل فائنلی کیا سپدو حقی گو غالب مگر اللہ تعالیٰ فرماون فحشر فنادا ام کریم ساری پنن فالوور یم انسان یم امس مانن ولس انسان کرن ام وقت جمع یم سات یم جمع کرن حشر معنی گو جمع کرن فنادا ام پت لگونک آواز ام پت کرن یمن اندر اعلان اعلان کیا کرن تم باطل دعوہک اعلان کرن تم باطل دعوہک اظہار کرن پنس اعلانس اندر کیا ربوبیتس کرن انکار دعوہ کیا کرن بوڈ بار یازی گستخی ہن دعوہ کرن بوڈ بار یازی کفریہ دعوہ کرن الہادک دعوہ کرن دعوہ کیا کرن دوپن فقال انا ربکم العلی اے میں برونٹ کن بوزن والیو میں مانن والیو یم تی میں آواز چھو بوزن تہند ساروی کھوت بلند رب چھس بئی نعوذ باللہ بلند رب تھود رب چھس بئی ربکم العلی اسنک دعوہ کرن یلی دعوہ کرن ام سیت کیا سپدو فاخذہ اللہ اللہ تعالی ہن روٹ اللہ تعالی ہن کرس پکڑ نکال الاخرت والاولا دنیاس مز تہ دتنس عذاب آخرتس مز تہ دتنس عذاب دنیاس مز تہ کرنس پکڑ آخرتس مز تہ کرنس پکڑ دنیاس مز تہ دتنس سزا آخرتس مز تہ دیس انشاء اللہ سزا ام پت کو ربن بیان ان فی ذلک لعبرۃ لمن یخشا بے شک ات واقعہ ہس اندر بے شک ات قصہ ہس اندر فرعون سندس ات حالس پہ ات اندر ہسا چھ نصیحت ات اندر ہسا چھ لیسن ات اندر ہسا چھ عبرت درس لمن یخشا تمس ہر کانس انسان سند خاطر یمس دلس اندر اس تقوا اس کھوچن وول اس اللہ تعالی ہس اس رب العالمین سند خوف تھاون وول اس اس قبر ہند عذاب خوف تھاون وول اس اس جہنم خوف تھاون وول اس اس پگہ آخرت سند رب العالمین اس برونٹھ کن کھڑا گھن خوف تھوان یمس تھر تھر آس دپان آس تمہ دہ کیا کر تمہ دہ خاطر گوسم سامان آسن تیار زادرا آسن تیار اس یہ کھوچن وول آس اس یہ تقوہ وول آس اس یہ حقیقی مومن آس ام سند خاطر ات واقعہ اندر نصیحت یہ ام تل یہ نصیحت حاصل کران نصیحت یمہ انداز حاصل کران کہ اگر بت نافرمانی کر اللہ تعالیٰ دین تم نش نجات اگر امت محمدیہ اندر تہ کھا انسان تر دینس کر انکار تت اسلامس کر انکار تمن تعلیماتن کر انکار یم تعلیمات ہتھ آئی کائناتس اندر محمد الرسول اللہ صلی اللہ علیہ وسلم تمس تہ آس سزا تلن دنیاس اندر تہ تو آخرتس اندر تہ اور یس زن دنیاس اندر ونکین وچھن چھ مختلف سزہن اندر چھ اس ملوث مختلف عذابن اندر چھ اس مبتلا مختلف فتنن اندر چھ اس گیراوس مز آمت مختلف آزمائشن من چھ اس ہن آمت بعضی چھ اس آسمانی طور آفت آسن بعضی چھ اس زمینی طور کا آزمائش آسن بعضی چھ اس اک عذاب آسن چاہے اجتماعی طور چھو انفرادی طور چھو اس چھ ذہنی پریشانین اندر ہن آمت سو کس عذاب یس عذاب نہ اس پنہ زندگی مز وچھن چھ چاہے سہ بیمار دارل چھا ذہنی پریشانی چھا زمینی ناگہانی آفت چھا آسمانی ناگہانی آفت چھا بیٚیہِ کانٛہہ پریشانی چھا اللہ تعالیٰ ہن چھُ قرآنِ مجید کٮ۪ن باقٕے متعدد آیاتن اندر بیان کوٚرمُت یِم تہِ تُہۍ مُصیٖبت دُنیاہس اندر وٕچھان چھُو یِم تہِ تُہۍ دُنیاہس اندر تکالیٖف وٕچھان چھُو یُس تہِ تُہۍ دُنیاہس اندر امہِ قٕسمُک فساد وٕچھان چھُو قرآنِ مجیٖدس منٛز کوٚر رۄبن بیان ظہر الفساد فی البر والبحر بما کسبت ایدی الناس یہِ چھو تۄہہِ پنٛنٮ۪نٕے اتھن ہٕنٛز کمٲے یہِ چھُو تۄہہِ پانے آسان کمومُت یِم چھُو تۄہہِ پانے کارِ بد آسان کٔرمٕتۍ اور کارِ بد کرنہٕ پتہٕ چھُو تۄہہِ اللہ تعالیٰ امیُک یہِ حظ یہِ سزا دُنیاہس اندر دِوان اللہ تعالیٰ ہس کرو زارپار رب العالمین
العالمین دین اسہ تم اعمال کرنک توفیق یمن اعمالن ہز تعلیم و تربیت کر جناب رسول رحمت صلی اللہ علیہ وسلم اور اللہ تعالیٰ بچین اس نافرمانی کرنے نش اور یم کے بادشاہس مز پت اللہ تعالیٰ سزا دیوان یم سورہ نازیات یہ آیت نمبر اکوہ پیٹھ آیت نمبر شتوہس تام یوزن ازکس اٹھمس قسطس اندر درس تہ تامت ووت تو دیو اجازت اس کرو نئیس قسطس اندر تہ سی بے ملاقات اگر اللہ تعالیٰ دیو توفیق و آخر دعوانا ان الحمد للہ رب العالمین والسلام علیکم ورحمۃ اللہ وبرکاتہ.